پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آمدید۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ کٔشیٖرِ ہٕنٛدٮ۪ن کٔدلن ہٕنٛدِس بارس منٛز۔ شہرِ سرینگرس اندر اگر أسۍ وٕچھو، یُس زن وٮ۪تھ چھِ، وٮ۪تھ یتھ زن أسۍ کٲشِر پٲٹھۍ وٮ۪تھ چھِ ونان، تہٕ اتھ چھِ ہندی پٲٹھۍ یا سنسکرت زبٲنۍ منٛز ویتستا ونان، تہٕ اردو زبٲنۍ منٛز چھِ اتھ دریائے جہلم ونان، تہٕ انگریزی پٲٹھۍ چھِ رِور جہلم ونان۔ تہٕ أتھۍ ویٚتھِ اَپارِ یَپور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم زَن پرٛٲنہِ زمانٕچ کَتھ چھِ کَران، برٛونٛہہ ٲسۍ یِم اَتھ آمٕتۍ باضٲبطہٕ پٲٹھۍ ناوَن ہٕنٛدۍ کٔدلہٕ بَناونہٕ، چوٗنٛکہِ پَتہٕ آیہِ پَتہٕ کنکریٖٹ شکلہِ منٛز باضٲبطہٕ پٲٹھۍ تعمیٖر کَرنہٕ، اَتھ کٔدلہٕ بَناونہٕ۔ تہٕ یِم زَن مُختٔلِف کٔدلہٕ چھِ، یِم چھِ مُختٔلِف بادشاہو تَمہِ وقتہٕ بَنٲومٕتۍ، مُختٔلِف یِم زَن بٔڑۍ وۄنمات تَمہِ وقتٕکۍ ٲسۍ، تِمو بَنومُت۔ تہٕ تِمَن مُتعلِق کَرو أسۍ کَتھ۔ گۄڈٕنیتھ چھِ أسۍ وٕچھان زیٖرو برٛج، یَتھ زَن زٔرۍ کٔدل وَنان چھِ۔ یہِ چھُ تعمیٖر کوٚرمُت بخشی غلام محمدن 1957 منٛز۔ یاد گژھِ تھاوُن، زیٖرو برٛجَس چھِ زٔرۍ کٔدل تہِ وَنان۔ یہِ چھُ تعمیٖر کوٚرمُت بخشی غلام محمدن 1957 منٛز۔ اَمہِ پَتہٕ گوٚو یُس زَن قدیٖم پرٛون امیٖرا کٔدل چھِ، یہِ چھُ تعمیٖر کوٚرمُت أمیٖر خان جوان شیرن۔ تہٕ تٲریٖخ اوس 1774 عیٖسوی۔ یہِ چھِ قدیٖم امیٖرا کٔدلٕچ چھِ کَتھ کَران۔ اَتھ چھِ امیٖرا کٔدل اَمہِ موٗجوٗب وَنان، تِکیٛازِ یہِ چھِ أمیٖر خاننِس ناوَس پٮ۪ٹھ۔ یُس زَن نوٚو امیٖرا کٔدل چھُ آمُت تعمیٖر کَرنہٕ، یُس زَن جدیٖد چھُ وٕنکیٚنَس، یہِ چھُ تعمیٖر کوٚرمُت شیخ محمد عبداللہ ہن 1972 عیٖسوی منٛز۔ تہٕ اَمہِ پَتہٕ چھِ بیٛاکھ کٔدل، یُس زَن بڈشاہ کٔدل چھُ، یہِ چھُ تعمیٖر کوٚرمُت بخشی غلام محمدن۔ بڈشاہ کٔدل چھُ تعمیٖر کوٚرمُت بخشی غلام محمدن 1957 منٛز۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ پٲنٛژمہِ کٔدلٕچ کَتھ کَرو، یہِ چھُ حبہٕ کٔدل، یہِ چھُ تعمیٖر کوٚرمُت سُلطان حبیب اللہن۔ اَتھ چھِ حبہٕ کٔدل اَوَے وَنان، تِکیٛازِ یہِ چھُ حبیب اللہ شاہ سٕنٛدِس ناوَس پٮ۪ٹھ، یُس زَن بادشاہ اوس اَکہِ وقتُک، تہٕ تٲریٖخ اوس 1573۔ اَمہِ پَتہٕ کَرو أسۍ شیٚیِمہِ کٔدلٕچ کَتھ۔ یہِ چھُ بِسکو برٛج، یُس زَن تعمیٖر چھُ کوٚرمُت شیخ محمد عبداللہن 1973 عیٖسوی منٛز۔ اَمہِ پَتہٕ کَرو سٔتمہِ کٔدلٕچ کَتھ۔ یہِ چھُ فتح کٔدل، یُس زَن تعمیٖر چھُ کوٚرمُت سُلطان فتح شاہن 1500 عیٖسوی منٛز۔ یاد چھُ تھاوُن، اَتھ چھِ فتح کٔدل اَمہِ موٗجوٗب وَنان، تِکیٛازِ یہِ چھُ فتح شاہن بَنومُت، یُس زَن سُلطان فتح شاہ اوس، تٔمۍ چھُ یہِ 1500 عیٖسوی منٛز بَنومُت۔ زٲنہٕ کٔدل تعمیٖر کوٚرمُت سُلطان زین العابدیٖنن، اَتھ چھِ تَوَے زٲنہٕ کٔدل وَنان، تِکیٛازِ زٲنہٕ ناوٕ تَلے چھِ تَران فِکرِ، یہِ چھُ زین العابدیٖنن بَنومُت۔ زین العابدیٖن بڈشاہ، ییٚمِس زَن اَصلی ناو زین الدیٖن اوس، تہٕ زین العابدیٖن ٲسۍ أمِس وَنان۔ تہٕ یہِ چھُ عام عرفِ عامَس منٛز زیادٕ بڈشاہ ناوی زاننہٕ یِوان۔ 1427 عیٖسوی منٛز اوس یِمو یہِ تعمیٖر کوٚرمُت، یہِ کٔدل، یَتھ زٲنہٕ کٔدل وَنان چھِ عرفِ عامَس منٛز۔ عٲلۍ کٔدل چھِ تعمیٖر کوٚرمُت سُلطان علی شاہن۔ اَتھ چھِ عٲلۍ کٔدل اَوَے وَنان، تِکیٛازِ یہِ چھُ علی شاہ سٕنٛدِس ناوَس پٮ۪ٹھ۔ 1415 عیٖسوی منٛز آو یہِ تعمیٖر کرنہٕ۔ نوٚو کٔدل یُس زَن تعمیٖر چھُ آمُت کرنہٕ، یہِ چھُ نوٗر الدیٖن خانن کوٚرمُت۔ اَتھ چھِ تَوَے نوٚو کٔدل وَنان، تِکیٛازِ یہِ چھُ نوٗر الدیٖن سٕنٛدِسٕے ناوَس پٮ۪ٹھ تھوڑا مُنسلِک تَوَے۔ 1666 عیٖسوی منٛز آو نوٚو کٔدل تعمیٖر کرنہٕ نوٗر الدیٖن خان سٕنٛدِ دٔسۍ۔ صفا کٔدل یُس زَن چھُ، چھُ تعمیٖر کوٚرمُت سیف الدیٖن خانن 1671 منٛز۔ تَوَے چھِ اَتھ صفا کٔدل وَنان، تِکیٛازِ یہِ چھُ سیف الدیٖن سٕنٛدِس ناوَس پٮ۪ٹھ، سیف الدیٖن خان سٕنٛدِس ناوَس پٮ۪ٹھ، تَوَے چھِ اَتھ صفا کٔدل وَنان۔ تٲریٖخ اوس 1671۔ سیٖمٹھ کٔدل یُس زَن وٕچھان چھُ، چھُ تعمیٖر کوٚرمُت غلام محمد صادق صٲبَن 1974 عیٖسویَس منٛز۔ سیٖمٹھ کٔدل چھُ تعمیٖر کوٚرمُت غلام محمد صادق صٲبَن 1974 عیٖسویَس منٛز۔ یِم ٲسۍ مُختٔلِف کٔدل، 12 کٔدلَن ہٕنٛز کَتھ کٔر اَسہِ، یِم زَن أسۍ وٕچھان چھِ شہرِ خاصَس منٛز، یِم زَن ویٚتھِ اَپارِ یَپور تَرنہٕ باپَتھ یِم زَن کٔدل بَناونہٕ آمٕتۍ چھِ۔ یِمَن 12 کٔدلَن ہٕنٛز کَتھ کٔر اَسہِ، یِم کٕمو چھِ تعمیٖر کٔرمٕتۍ تہٕ کَتھ تٲریٖخَس پٮ۪ٹھ، کَتھ سَنَس منٛز چھِ آمٕتۍ یِم تعمیٖر کرنہٕ، اَتھ مُتعلِق کٔر اَسہِ کَتھ۔ وۄمید چھِ تۄہہِ آسہِ یہِ ویٖڈیو لیکچر ٹارِ کھوٚتمُت تہٕ بیٚیہِ روزن تۄہہِ یِم تٲریٖخ تہِ یاد تہٕ یہِ تعمیٖر کٔمۍ کُس کٔدل چھُ کوٚرمُت۔ أزکِس لیکچرس منٛز گوٚو یُتُے۔ بیٛاکھ اکھ ویٖڈیو لیکچر ہٮ۪تھ سپدِ بیٚیہِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔